گٔے أسۍ مطلب نفر ٲٹھ دہ ایس ای ڈی صٲبَس اَسہِ دوٚپُس اَسہِ وَن تہٕ أسۍ کیٛاہ کَرو أسۍ ہے مجبوٗر گٔے مطلب فاکٔشی چھِ أسۍ کَران اَسہِ ہے ترٛےٚ ؤری گٔے مٔزوٗرۍ کٔرمٕتۍ اَسہِ کیٛازِ چھِنہٕ پونٛسہٕ تَران دوٚپُن ہے بہٕ کَتہِ اَنہٕ بہٕ زانٕے نہٕ یہِ کیٛاہ پوتھُر چھُ یہِ کیٛاہ باپار چھُ مےٚ چھِ آزَے گٔے اَسہِ ہے ترٛےٚ ؤری مٔزوٗرۍ کٔرمٕژ ژٕ کیٛاہ وَنان أسۍ ہے مون ژےٚ پھٔری ییٚتہِ أسۍ ہے تُہۍ تُہۍ چھُو بَب موج سون دوٚپُن تُہۍ أنِو گَرِ گٔژھِتھ نَفر تُہۍ یَس تُہۍ أنِو گَرِ نَفر لٲگِو کاغذَن پٮ۪ٹھ مےٚ چھَنہٕ پَتہ اَسہِ چھَنہٕ مُلٲزمٕے ییٚتہِ کُنہِ اَسہِ یورٕ وٲتۍ سُہ أسۍ دوٚپُس جِناب ییٚلہِ نہٕ تُہۍ تٔگی کَتھ کٔرِو أسۍ کَتہِ کَرو دوٚپُکھ نہ أسۍ چھِنہٕ تٔمِس ذِمہٕ وار کیٚنٛہہ گٔژھِو تۄہہِ کوٚت چھُو گژھُن جِناب أسۍ گٔے مجبوٗر وۄنۍ تۄہہِ نِش یِنہٕ خٲطرٕ ایس ڈی صٲبَن کیٛاہ ووٚن تۄہہِ تُہۍ ٲسوا گٔمٕتۍ ایس ڈی صٲبَس نِش اچھا کوٗتاہ چھُ ٹوٹل رقم تُہُنٛد چاچا یِم حظ آسان تقریٖباً پَنٛژاہ شیٹھ لَچھ آسان پَنٛژاہ شیٹھ لَچھ یہِ چھا زٕ ساس پَنٛداہ پٮ۪ٹھ وٕنۍ تانۍ اہن حظ آ زٕ ساس زٕ ساس پَنٛداہ پٮ۪ٹھ اَرداہ پَنٛداہ شُراہ تُہۍ چھِو یَژھان کیٚنٛہہ أپیٖل کَرٕنۍ ڈی سی صٲب ایس ڈی صٲب اہن حظ اہن حظ آ ؤنِو کیٛاہ أپیٖل گژھِو تُہۍ اَسہِ گٔژھ پیمٮ۪نٛٹ تَرٕنۍ أسۍ کَرہو أسۍ مطلب أسۍ تہِ کَرہو سٲنۍ بَچہِ تہِ کَرہَن مطلب اچھا اچھا کَرہَن مطلب گُزارُک مطلب روزگار مطلب مٔزوٗرۍ چھِ کَران ماں بولو بولو جِناب میری رِکویسٹ ہے ڈی سی صاحب سے ایس ای ڈی صاحب کے پاس ہم گئے کم از کم 20 آدمی گئے ڈی سی صاحب کے پاس ایس ای ڈی صاحب کے پاس ایس ای ڈی صاحب کو بولا میں نے بولا جناب ہمارے سب سے 208 کارڈ ہمارے ڈیلیٹ ہوئے ہیں 208 کارڈ ڈیلیٹ کیے ہیں یہ کیوں ڈیلیٹ ہوئے ہیں اور ہماری فائلیں ڈیلیٹ ہوتی ہیں یہ بار بار کیوں ہوتے ہیں یہ بزنس انہوں نے مچا رکھا ہے 1000 روپے دے دو چڑھاؤ جی یہ فائل کا جی کام ہمارا بولتے ہیں فائل ڈیلیٹ نہیں اور دوسری بار یہ ریکویسٹ ہے ہماری یہ کرتے ہیں ہم ڈی سی صاحب سے کہ ہم جب ایس ای ڈی صاحب کے پاس آئے ایس ای ڈی صاحب نے یہ ہمیں بتایا کہ یہ ہم نے بولا ہماری پیمنٹ نہیں ہو رہی ہے سر 19 لاکھ روپے ہمارا آیا تھا مٹیریل آیا تھا وہ واپس کیوں گیا ایس ای ڈی صاحب نے بولا وہ واپس کیا میں کیا کروں گا ادھر کوئی ہے ہی نہیں آپ لڑائی کرتے ہیں ادھر آپریٹر کوئی نہیں ہے آپریٹر ایسے ادھر لگائے ہیں جن کو کام کرنے کا آتا ہی نہیں ہے سر وہ واپس گیا اور جو اس کو پاور ہوتے ہیں ڈولرمنٹ وہ پاور چپ ہوتی ہے اس کو پاور رکھیں ایس ای ڈی صاحب نے اپنے پاس بی ڈی صاحب کے پاس جاتے وہ بولتے ہیں مجھے ایس ای ڈی صاحب چپ دیتا ہی نہیں میں کیسے پیسے ڈال دوں وہ گورنمنٹ کو واپس جاتے ہیں 5 کروڑ روپے ہمارا بقایا رقم ہے سر 2015 سے 2018 تک جو بقایا رقم ہے ابھی تک سر آج تک ہمیں نہیں ملتا ہم سفر کرتے ہیں ایس ای ڈی صاحب کے پاس جاتے ہیں ایس ای ڈی صاحب بولتا ہے گھر سے لاؤ